السلام علیکم آز اوٚن مےٚ تۄہہِ برٛونٛٹھ کَنۍ اَکھ سوال اَکھ یُس جواب دوس دی تٔمِس میلہِ 100 رۄپیہِ انعام سوال چھُ یِتھ کٲٹھۍ أکِس کۄکرِ چھِ 3 زنٛگہٕ تُہۍ ؤنِو مےٚ 14 کۄکرٮ۪ن کۭژاہ زنٛگہٕ چھِ اَمیُک جواب چھِ سِکریٖنَس پٮ۪ٹھ لیکھِتھ 4 آپشَن چھِ ژورو آپشَنو منٛز ؤنِو تُہۍ مےٚ کُس اَکھ چھُ ٹھیٖک سُہ لیکھ کٔمِٹ بۄکسَس منٛز یُس اَکھ ٹھیٖک چھُ تٔمِس میلہِ 100 رۄپیہِ انعام ویٖڈیو کٔرِو زیادٕ کھۄتہٕ زیادٕ شِیَر تاکہِ سٲری دوس ہیٚکن وٕچھِتھ یہِ سوال کُس چھُ کیٛاہ چھُ بیٚیہِ میلہِ اَسہِ سَپوٹ تِمَن سۭتۍ تُہۍ کٔرِو ویٖڈیو زیادٕ کھۄتہٕ زیادٕ شِیَر یُس بیٚیہِ آنسَر